الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وسلم. أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد واهتدى، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. أما بعد، قال الله تبارك وتعالى في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. تبارك الذي بيده الملك وهو على كل شيء قدير. الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا وهو العزيز الغفور. وعن ابن عباس رضي الله تعالى عنه قال: قال رسول الله صلى الله تعالى عليه وسلم: اغتنم خمسا قبل خمس، شبابك قبل هرمك، وصحتك قبل سقمك، وغناك قبل فقرك، وفراغك قبل شغلك، وحياتك قبل موتك، أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين. يا فتاح يا فتاح يا فتاح. حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، یہِ چھُ پِتُر برادر حضرت رسول پاک صلی اللہ علیہ وسلم۔ ییٚلہِ حضرت نبی اکرم صلی اللہ علیہ وسلم تبلیغُک آغاز فرموو، لُکن ٲسۍ دیٖنٕچ دعوت دِوان، تہٕ حضرت عبداللہ اوس بالکل معصوم بچہٕ تَمہِ ساتہٕ۔ پتہٕ ییٚلہِ مدینہ طیبہ تشریف نیوٗ رسول پاک صلی اللہ علیہ وسلمو، تہٕ یِہُنٛد والد صٲب حضرت عباس رضی اللہ تعالیٰ عنہ، یُس سخ پیٚتٕر اوس رسول پاک صلی اللہ علیہ وسلمن، تِمو اوس نہٕ توٚتام اسلام قبوٗل کوٚرمُت کینٛہہ تہِ۔ حتیٰ کہ غزوہ بدرس منٛز تہِ اوس نہٕ تِمو اسلام قبوٗل کوٚرمُت کینٛہہ۔ جنگِ بدرس منٛز یِم کُفار قٲد کٔرِکھ، أنِکھ بدرٕ پٮ۪ٹھٕ مدینہ طیبہ گنٛڈ کٔرِتھ، تِمو منٛز اوس حضرت عباس تہِ رضی اللہ تعالیٰ عنہ، یُس زن سخ پیٚتٕر اوس رسول پاک صلی اللہ علیہ وسلم۔ بہرحال، تَمہِ پتہٕ ترٲیِکھ تِم سٲری یَلہٕ۔ تَمہِ پتہٕ کٔر تِمو ہجرت تہٕ اوٚنُن پنُن اہل عیال تہِ سۭتۍ۔ تہٕ لۄکچار اوس حضرت عبداللہس۔ اس لیے چھِ یِمو بالکل یہِ لۄکچار پانہٕ پٮ۪ٹھٕے توٚتام ییٖتِس کالس تشریف فرما ٲسۍ رسول پاک صلی اللہ علیہ وسلم، پنٕنۍ اوقات گُزٲرمٕتۍ رسول پاک صلی اللہ علیہ وسلمس سۭتۍ۔ کُنہِ دۄہ ٲسۍ راتس تہِ حضوٗرن ہُنٛد گژھان۔ اکھ اوس قریبی رشتہٕ تہِ، بیٚیہِ ٲس حضرت عبداللہس سخ ماس حضرت میمونہ رضی اللہ تعالیٰ عنہا، اور ماس تہِ گٔے موجی، اور تور ٲسۍ گژھان پتہٕ، اور حضرت میمونہ ٲس زوجہ محترمہ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یِتھے چھِ حضرت عبداللہ ابن عباسو واریاہ رِوایتہٕ فرمامژٕ۔ یِم ٲسۍ خدمت تہِ کران رسول پاک صلی اللہ علیہ وسلمن۔ لۄکچہِ لۄکچہِ کامہِ ٲسۍ کران۔ اَکہِ دۄہ نیوٗ تشریف رسول پاک صلی اللہ علیہ وسلمو دوٗر، تورٕ آے واپس۔ اتٮ۪ن وٕچھُکھ کٔمۍ تام صاحبن آبہٕ ناڑِ ہن تھٲومٕژ بٔرِتھ۔ تہٕ فرمووُکھ، "یہِ آبہٕ نٲر کٔمۍ تھٲومٕژ بٔرِتھ ییٚتہِ؟" دوٚپُن، "یہِ حض تھٲو حضرت عبداللہن۔" کٔمۍ؟ عبداللہن۔ یعنی حضرت عبداللہ چھُ اوسمُت یوٗتاہ عقل مند تہٕ گاٹُل، أمۍ لوٚگو پانے اندازٕ، اورٕ ییٚلہِ تشریف انن رسول پاک صلی اللہ علیہ وسلم، یِم بناون وضوٗ ضروٗر، اس لیے بہٕ تھاوٕ برونٛٹھٕے بانس منٛز آبہٕ ہن أنِتھ۔ بڑٕ خۄش گٔے رسول پاک صلی اللہ علیہ وسلم۔ پتہٕ دیُتہس دعا، فرموس، "اللہم علمہ الکتاب"، اے پروردگار، ژٕ کر قرآنِ مجیدُک علم عطا حضرت عبداللہس۔ چنانچہ یتھ امتس منٛز یُس گۄڈنیُک تفسیر چھُ آمُت لیکھنہٕ، سُہ چھُ لیوٚکھمُت أمی صاحبن، تتھ چھِ ونان تفسیر ابن عباس رضی اللہ عنہما۔ تہٕ بہرحال یِمو چھِ واریاہ رِوایتہٕ فرمامژٕ۔ رِوایتُن معنی گوٚو یِم یِمو ارشاد پانے بوٗزمٕتۍ چھِ بزبانِ حضرت رسول اکرم صلی اللہ علیہ وسلم تہٕ حضرت عبداللہ ابن عباس۔ تہٕ یِم چھِ فرماوان کہِ اَکہِ دۄہ ہسا کٔر مےٚ نصیحت رسول پاک صلی اللہ علیہ وسلمو۔ اور یہِ نصیحت ٲس نہٕ تَمہِ دۄہ یوت خٲطرٕ کینٛہہ، یہِ نصیحت ٲس سانہِ خٲطرٕ تہِ۔ اور توے کوٚر تِمو یہِ نقل پتہٕ۔ یہِ بڑٕ قۭمتی نصیحت فرمو رسول پاک صلی اللہ علیہ وسلمو۔ تِہُنٛد پرٛٮ۪تھ کانٛہہ کلامٕے اوس قۭمتی۔ فرموس عبداللہ، "اغتنم خمسا قبل خمس"۔ فرموس، بوز عبداللہ، پانٛژھ نعمژٕ چھِ رب العالمین سٕنٛز، پانٛژھ انعامات۔ تِمن زان، تِم غنیمت زان ژٕ، تِم انعامات، تِم نعمتہٕ زان ژٕ غنیمت، تِمن کر ژٕ قدر، تِمن کر ژٕ قدر۔ تہٕ پتہٕ کٔرٕکھ تِمن پانٛژن ہٕنٛز وضاحت۔ گۄڈٕنیُک فرموہس، "شبابک قبل ہرمک"۔ فرموس عبداللہ، پنٕنۍ جوٲنی زان غنیمت، بُجر یِنہٕ برونٛٹھ۔ غنیمتُک معنی گوٚو کہِ پنٕنۍ جوٲنی کٔرۍزِ نہٕ ضایع کینٛہہ، بلکہِ جوٲنی منٛز کر کینٛہہ آخرت خٲطرٕ۔ جوٲنی چھُ سُہ دور یتھ منٛز انسان دُنیا خٲطرٕ تہِ چھُ ہٮ۪کان کینٛہہ کٔرِتھ، آخرت خٲطرٕ چھُ ہٮ۪کان کینٛہہ کٔرِتھ۔ مگر اگر جوٲنی منٛز انسان اللہ تعالیٰ ہس کُن یی نہٕ کِہیٖنۍ، اور اگر جوٲنی سُہ قدر کرِ نہٕ کِہیٖنۍ، اللہ تعالیٰ بچٲیِن، تیٚلہِ چھِ تٕہٕنٛز زندگی سٲرٕے تباہ تہٕ برباد گژھان۔ آز کل چھُ مشہوٗر ٹیٖن ایج۔ ٹیٖن ایجُک معنی گوٚو یہِ ہسا یہِ 13 پٮ۪ٹھ کوٚتانٮ۪تھ پتہٕ 19س تام یِم ؤری۔ ییٚلہِ انسان بگڑان تہٕ یِمنٕے ؤرین منٛز بگڑان، اگر بنیو تہٕ یِمنٕے ؤرین منٛز بنیو۔ یہِ چھُ زیادٕ اہم۔ امیُک معنی گوٚو نہٕ کہِ 20 ؤری پتہٕ چھُنہٕ پتہٕ تٔمِس یہِ ہسا یہِ ایجی، نہ۔ مطلب چھُ یہِ کہِ یِمن ؤرین منٛز یُس أمِس عادت پیٚیہِ، سۄ غلط عادت پیٚیہِ تنس یا صحیح عادت پیٚیہِ تنس، سُہ چھُ پتہٕ أمِس پۄختہٕ گژھان زندگی خٲطرٕ۔ چُنانچہ یِم بگڑان چھِ، تِم چھِ بگڑان کتھ؟ أتھۍ ایجہِ منٛزٕے چھِ بگڑان تِم۔ تہٕ لہذا فرمووُکھ، ژٕ زان غنیمت یۄس ژےٚ جوٲنی پروردگارن دِژٕے۔ یہِ چھُے اللہ تعالیٰ سُنٛد اکھ بوٚڑ اکھ انعام اکھ، اتھ کر ژٕ قدر۔ چُنانچہ یِم زن وٕنکیٚس نشس منٛز مبتلا چھِ، تِم چھِ یِمے 15 وُہٕرۍ، 16 وُہٕرۍ، 18 وُہٕرۍ أتھۍ اندر۔ تہٕ أڑۍ چھِ ژوٗرن کُن لٔگۍ مٕتۍ، أڑۍ چھِ نشس کُن لٔگۍ مٕتۍ، أڑۍ چھِ غلط کارن کُن لٔگۍ مٕتۍ۔ نتیٖجہٕ چھُ نیران کہِ تِہنٛز زندگی گٔے تباہ تہٕ برباد۔ مگر آز ترِ نہٕ فِکرِ کینٛہہ۔ یہِ ترِ فِکرِ پتہٕ تِمن، ییٚلہِ تِم 40 وُہٕرۍ، 45 وُہٕرۍ گژھن، تمہِ ساتہٕ پیٚیہِ تِمن پنٕنۍ یہِ زندگی یاد اور تِم پچھتاون سٮ۪ٹھاہ۔ آز چھُ یہِ، یُس یہِ شباب چھُ، یُس یہِ جوٲنی چھِ، یہِ چھِ کٲم کرنُک زمانہٕ، دیٖنی اعتبار تہِ، دُنیٲیی اعتبار تہِ۔ دُنیٲیی اعتبار گوٚو مثلاً پڑھٲے چھُ کران آز، محنت کٔرٕن آز، یہِ ہیٚکہِ بہتریٖن یہِ حظ یہِ تعلیٖم حٲصِل کٔرِتھ۔ نوکری ہُنٛد چھُ الگ مسلہٕ، سُہ چھُنہٕ مسلَے، سُہ چھُنہٕ۔ اصل چھُ وٕچھُن کہِ صلٲحیت پٲدٕ کرٕنۍ، اصل چھُ وٕچھُن لیاقت پانس منٛز پٲدٕ کرٕنۍ، کمالات پانس منٛز پٲدٕ کرٕنۍ۔ تہٕ دُنیٲیی اعتبار تہِ چھِ یہِ زندگی بڑٕ قۭمتی، جوٲنی، اور دیٖنی اعتبار تہِ چھِ بڑٕ قۭمتی۔ دیٖنی اعتبار چھُ بڑٕ قۭمتی اَمہِ اعتبار کہِ پڑھاے سۭتۍ سۭتۍ کالج تہِ چھُ گژھان اور ہاے سکوٗل تہِ چھُ گژھان، اَتھ سۭتۍ سۭتۍ پوٚرُن قرآنِ پاک تہِ۔ اور سورہ یاسین شریف کوٚرُن زبٲنی یاد۔ فرموو رسول پاک صلی اللہ علیہ وسلمو، مےٚ چھُ تمنا کہِ آرزو چھُ مےٚ کہِ میٲنِس پرٛٮ۪تھ کٲنٛسہِ اُمتیَس گوٚژھ سورہ یاسین شریف زبٲنی یاد آسُن۔ پارۂ عم کوٚرُن یاد، دعا کٔرِن یاد، اوراد فتحیہ کوٚرُن یاد، درود اذکار کٔرِن یاد۔ یہِ چھُس پوٗرٕ زندگی ہٕنٛدِ خٲطرٕ۔ زندگی یوت نہٕ کینٛہہ، یِم چیٖز چھِس مرنہٕ پتہٕ تہِ ضروٗرت یِوان، اگر یہِ وقتس کیٛاہ کرِ قدر۔ چنانچہ الحمدللہ واریاہ جوان چھِ تِم، یِم زن نیک جوان، صالح جوان چھِ، یِم پننِس وقتس قدر کران چھِ، تہٕ تِمو کوٚر واریاہ حٲصِل۔ تہٕ سکوٗلن منٛز تہِ چھِ تِم اعلیٰ درجٕکۍ نمبرات حٲصِل کران۔ تِم چھِ تَتہِ یہِ حظ پوزیشن ہولڈر آسان۔ تہٕ تِمن چھُ مول موج تہِ خۄش، تِمن چھُ ماتامال تہِ خۄش، مام تہِ خۄش، بستی وٲلۍ تہِ خۄش۔ یہِ چھُ نٮ۪مازِ ہُنٛد پابند اور نیک چھُ، صالح چھُ، خُرافات چھُنہٕ کران کِہیٖنۍ۔ یہِ گوٚو جوٲنی کٔرٕکھ کیٛاہ؟ قدر۔ بُجر یِنہٕ برونٛٹھ برونٛٹھ۔ اور نبی کریم صلی اللہ علیہ وسلمو ییٚلہِ تشریٖف اوٚن، ییٚلہِ تِمو تبلیٖغ شروٗع کوٚر، تَمہِ دۄہ تہِ اوٚن زیادٕ کلمہٕ پوٚر جوانوٕے۔ کٕمو؟ جوانوٕے دیُت زبردست مدد رسول پاک صلی اللہ علیہ وسلمن۔ پانے فرمووُکھ کہِ اللہ تعالیٰ ہن کوٚر مےٚ مدد جوانو ذٔریعہٕ۔ چنانچہ عبداللہ ابن عباس، عبداللہ ابن مسعود، عبداللہ ابن عمر اور یِم سٲری حضرات، عبداللہ ابن مسعود، عبداللہ ابن زید، یِم حضرات چھِ، یِم چھِ سٲری، یِمو منٛز اوس نہٕ بُڈٕ کٕہٕنۍ۔ خۄد حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، حضرت عثمان غنی، یِم تہِ ٲسۍ تَمہِ ساتہٕ جوٲنی منٛز 20 ؤری، یہِ حظ یہِ 20 ؤری پٮ۪ٹھ 25 ؤری اَتھ آس پاس ٲس یِہٕنٛز زندگی۔ کانٛہہ اوس 25 وُہُر، کانٛہہ اوس 27 وُہُر، أڑۍ ٲسۍ بالکلٕے 12 وُہٕرۍ، 14 وُہٕرۍ۔ تہٕ تِمو حضراتو کٔر پننہِ زندگی قدر اور اللہ تبارک تعالیٰ ہن ہوو تِمن رُت بہار۔ حدیث پاکس منٛز تہِ چھُ کہِ محشر کِس مٲدانس منٛز یِن لُکھ جمع کرنہٕ، اللہ تبارک تعالیٰ کرِ تِمن جمع پانس برونٛٹھ کنہِ اور فرموو، توٚتام ہیٚکہِ نہٕ کانٛہہ انسان پنٕنۍ قدم ڈٲلتھٕے دٔچھُن تہٕ کھووُر۔ سوال چھُنہٕ پٲدٕ گژھان۔ ییٚتہِ نَے انسان ظٲلمس برونٛٹھ کنہِ چھُنہٕ ہٮ۪کان قدم ڈٲلِتھ، دپان چھُس، کر بُتھ ہوکُن، یُتھ نہٕ پتھ کُن نظر دِکھ۔ گوٚو، انسانس برونٛٹھ کنہِ چھُنہٕ انسان ہٮ۪کان پتہٕ کِہیٖنۍ کٔرِتھ۔ دپٮ۪س، دِ یٔڈ دِ زٔمیٖنس، دِ یٔڈ زٔمیٖنس، سُہ کیٛاہ ہیٚکہِ کٔرِتھ؟ دپٮ۪س، روز أکسٕے زنٛگہِ پٮ۪ٹھ کھڑا۔ دپٮ۪س، نیر پکھ، یُتھ نہٕ پتھ کُن نظر دِکھ۔ انسانس چھُ پتہ کہِ خبر ٹاس ما دِیِم، کیٛاہ ما دِیِم۔ گوٚو، انسان چھُنہٕ انسانس برونٛٹھ کنہِ ہٮ۪کان کِہیٖنۍ کٔرِتھ۔ یہِ ونٮ۪س، تی چھُ یہِ کران۔ تہٕ ییٚلہِ پروردگارس برونٛٹھ کنہِ انسان آسہِ، تمہِ ساتہٕ کوٚت گژھِ سُہ؟ تمہِ ساتہٕ کوتاہ ہیبت آسہِ انسانس پٮ۪ٹھ؟ فرمووُکھ، قدم ہیٚکہِ نہٕ ڈٲلِتھ بنی آدم محشر کِس مٲدانس منٛز، قدم ہیٚکہِ نہٕ ڈٲلِتھ کینٛہہ۔ لا تزال قدما ابن آدم حتى يسأل عن خمس، یوٚتام نہٕ پانٛژن چیٖزن تتہِ کیٛاہ، تتہِ یی پانٛژھ چیٖز فرموو، پانٛژھ چیٖز یِنس پرٛژھن تتہِ۔ تتھ منٛز فرمووُکھ اکھ، عن عمره فيما أفناه، تٔمِس یی وننہٕ، ول ون پننہِ عمرِ کیٛاہ کوٚرُتھ، پنٕنۍ عمر کتہِ کٔرٕتھ ژےٚ ضایع خرٕچ۔ مگر اکھ الگ سوال پرٛژھنس، عن شبابه، عن فيما أبلاه، ول پکھ برونٛٹھ پہن، ہاو پنٕنۍ جوٲنی کتہِ تھٲوٕتھ۔ تتھ چھُ لیکھِتھ فيما أبلاه، پنٕنۍ جوٲنی کتہِ کٔرٕتھ پرٛٲنۍ، کیٛاہ کٔرٕتھ؟ کیٛاہ اوس سُہ کران پننہِ جوٲنی منٛز؟ گویا اَسہِ چھُ پگاہ اتھ جوٲنی حساب دیُن پروردگارس برونٛٹھ کنہِ۔ یہِ چھُ اکھ امانت اکھ۔ آز چھُ خاموش۔ کانٛہہ کٔرتن جوٲنی پننہِ بالکل برباد کٔرتن، تباہ کٔرتن، کانٛہہ پکڑ دکڑ چھس نہٕ۔ کانٛہہ بٔنتن نیک تہٕ صالح، بظٲہر میلہِ نہٕ تٔمِس کانٛہہ انعامہ کِہیٖنۍ۔ مگر دوستو، اکھ وقت واتہِ کہِ ییٚمہِ ساتہٕ زن سُہ وقت واتہِ، ییٚمہِ ساتہٕ انعام وٲلِس انعام دِن اور اللہ تعالیٰ بچٲیِن، یُس مُجرم آسہِ، تٔمِس لگہِ سزا تتہِ تمہِ ساتہٕ۔ انسان کیٛاہ چھُ کران جوٲنی منٛز، سارنٕے چھُ معلوٗم۔ جوٲنی منٛز چھُ انسان ڈانسن کُن لگان۔ اوٚتانۍ ٲسۍ پرٛانہِ زمانہٕ نژان نۄم مٲنٛزِ رٲژن منٛز کورِ یوت، وۄنۍ لوگ لڑکو تہِ جوانو تہِ نژُن۔ اور یہِ چھُنہٕ انسانس تصور کینٛہہ کہِ اگر مےٚ موت آو أتھۍ حالتس منٛز، مےٚ کیٛاہ بنہِ؟ بہٕ کیٛاہ بُتھ دِمہٕ اللہ تعالیٰ ہس؟ بہٕ کیٛاہ بُتھ دِمہٕ رسول پاک صلی اللہ علیہ وسلمن؟ چنانچہ کینٛہہ کال برونٛٹھ ٲس أکِس جایہِ مٲنٛزِ راتھ چلان اور مٲنٛزِ رٲژ منٛز ٲسۍ ڈانس کران، لڑکی تہِ آسہٕ ڈانس کران اور لڑکہٕ تہِ ٲسۍ ڈانس کران۔ تہٕ أتھۍ منٛز آو أکِس چکر تہٕ پیوٚو۔ لُکو سمجھ، یہِ چھُ یہِ ہسا یہِ یہِ تہِ چھکھ ایکٹِنٛگ اکھ، پان پتھر دیُن دٲرِتھ۔ تِمن چھِ خبر وٕنۍ وۄتھِ، وٕنۍ وۄتھِ، وٕنۍ وۄتھِ۔ سُہ ییٚلہِ نہٕ ووٚتھُے، پتہٕ ییٚلہِ نظر دِتُکھ، سُہ اوس موٗدمُت تٔتھۍ سۭتۍ۔ انداز لگٲیِو، اللہ تعالیٰ دِیِن نجات۔ گوٚو، کتھ حالتس منٛز آو موت؟ فرموو رسول پاک صلی اللہ علیہ وسلمو، فرمووُکھ، "انتم تموتون کما تحیون"، اے میانیو اُمتیو، ییٚمہِ قٕسمٕچ تُہۍ زندگی گُزٲرِو، تَمے قٕسمُک یی تۄہہِ موت۔ "وانتم تبعثون کما تموتون"، اور پگاہ ییٚلہِ تُہۍ محشر کِس مٲدانس منٛز کھڑا گٔژھِو، قبرو منٛز ییٚلہِ تُہۍ نیٖرِو، پننیو قبرو منٛز، تُہۍ نیٖرِو تٔتھۍ حالتس منٛز، یتھ حالتس منٛز تۄہہِ موت آسِوٕ آمُت۔ یتھ حالتس منٛز زندگی گُزٲروٕ، تتھ منٛز یی موت۔ یِتھ کٲٹھۍ موت آو، تٔتھۍ حالتس منٛز یِیِو تُہۍ قبرِ منٛز تُلنہٕ۔ حٲج چھُ آسان حجس، اگر تٔمِس وُنہِ حج مۄکلاونَے آسہِ، وُنہِ آسٮ۪س احرام گٔنٛڈتھٕے، أتھۍ دوران گُزریو سُہ، چاہے عرفاتس منٛز گُزریو، چاہے مناہس منٛز گُزریو، چاہے مزدلفس منٛز گُزریو، لفظ وُنہِ اوسُن نہٕ احرام کھوٗلمُت کِہیٖنۍ، انتقال گوس۔ فرموو، کفنس منٛزٕے کٔرِو یہِ دفن۔ یتھ نا احرامس منٛز، کتھ منٛز؟ تٔمِس چھِ پٮ۪ٹھٕ اکھ کپر ژادر ولٕنۍ تہٕ ٹھیٖک چھُ۔ پتہٕ فرموو نبی کریم صلی اللہ علیہ وسلمو، محشر کِس مٲدانس منٛز وۄتھِ یہِ حٲج لبیک پران پران۔ کیٛاہ پران پران؟ سوال کیٛازِ؟ امہِ موٗجوٗب احرام کِس حالتس منٛز چھُ أمِس انتقال سپدیومُت۔ اور تَمہِ ساتہٕ اوس أمِس زیٚوِ پٮ۪ٹھ لبیک اللہم لبیک، أتھۍ لبیک کِس حالتس منٛز تُلہون أسۍ یہِ پننہِ قبرِ منٛز تھوٚد۔ تہٕ کوتاہ خۄش نصیٖب چھُ سُہ اِنسان یُس قبرِ منٛز وۄتھِ، تَمہِ ساتہٕ آسہِ تَمہِ زیٚوِ پٮ۪ٹھ کیٛاہ؟ لبیک اللہم لبیک۔ یِتھَے کٲٹھۍ چھُ کانٛہہ شخص، تٔمِس گوٚو انتقال سجدس منٛز۔ کتھ منٛز؟ سبحان ربی الاعلیٰ اوس پران۔ کوتاہ خۄش نصیٖب موت چھُس کہِ سبحان ربی الاعلیٰ اوس تَمہِ ساتہٕ پران۔ اکھ شخص گُزریو بانگ پران پران۔ تٔمۍ مۄکلو اللہ اکبر، اللہ اکبر پٔرِتھ، اشہد ان لا الہ الا اللہ، اشہد ان محمد رسول اللہ، مۄکلووُن پٔرِتھ تہٕ أتھۍ سۭتۍ آو چکر تہٕ پیوٚو أتی۔ لُکو تُل تھوٚد، تٔمِس اوس انتقال گوٚمُت۔ بیٚیہِ شخصن مۄکلٲو بانگ سٲرٕے پٔرِتھ، وۄنۍ آیو دَپان، وۄنۍ پَرٕ بہٕ کیٛاہ؟ سُنت پَرٕ تہٕ أتھۍ سۭتۍ گوس انتقال۔ وٕچھِو کیٛاہ موت چھُ کہِ بانگ پٔرِتھ گوس انتقال اور سجدس منٛز گوس انتقال، نمازِ منٛز گوس انتقال، اتحیاتس منٛز گوس انتقال، دعا منگان منگان گوس انتقال۔ کیُتھ بہتریٖن موت آو أمِس۔ اللہ تعالیٰ بچٲیِن، اگر انسان پننہِ جوٲنی قدر کرِ نہٕ کینٛہہ، شراب خانس منٛز تہِ ہیٚکِس موت یِتھ۔ چنانچہ أکِس مُلکس منٛز آو عذاب بُنیُل، اور ماہ رمضان اوس، کیٛاہ اوس؟ اور مُسلمانن ہٕنٛز تعداد تتہِ سٮ۪ٹھاہ زیادٕ، یعنی شاید آسن 1-2% آسن تتہِ غٲر مُسلِم، 1-2%۔ چنانچہ ماہ رمضان اوس، دۄہلے ٲسۍ تِم۔ تِم ٲسۍ چوٗنٛکہِ ہوٹلن منٛز، أڑۍ ٲسۍ چاے چٮ۪وان، أڑۍ ٲسۍ بتہٕ کھٮ۪وان دۄہلہِ، جوان تہِ باقٕے تہِ، أڑۍ ٲسۍ اللہ تعالیٰ بچٲیِن بوتل چٮ۪وان۔ أتھۍ دوران گوٚو بُنیُل، یُتھ خطرناک بُنیُل گوٚو کہِ ہوٹل پیٚیہِ سٲری ؤسۍ، ہوٹل پیٚیہِ۔ انداز لگٲیِو تُہۍ، کتھ حالتس منٛز آو تِمن موت؟ نافرمٲنی ہٕنٛدِس حالتس منٛز۔ کہِ رمضان اوس، یُس زن مُبارک رٮ۪تھ چھُ، رحمتُک رٮ۪تھ چھُ، مغفرتُک رٮ۪تھ چھُ، نوٗرُک رٮ۪تھ چھُ، مگر تِم گٔے سٲری محروٗم یِمو تمام چیٖزو نِش، کیازِ تِمو کٔر نہٕ پننہِ جوٲنی کٔر نہٕ قدر کِہیٖنۍ۔ اس لیے اکھ نصیحت فرموو اَسہِ رسول پاک صلی اللہ علیہ وسلمو بواسطہ حضرت عبداللہ ابن عباس، فرمووس، شبابک قبل ہرمک، اے عبداللہ، پنٕنۍ جوٲنی زٲنۍ زِ زبردست غنیمت، یعنی جوٲنی منٛز ہیٚککھ ژٕ واریاہ کینٛہہ کٔرِتھ، بُجرس منٛز ہیٚککھ نہٕ کٔرِتھ۔ ییٚلہِ انسان بُڈٕ گوٚو، پتہٕ کیٛاہ کرِ سُہ بِچور؟ کوٚب درٛاس، پٔکتھٕے چھُنہٕ ہٮ۪کان، ہیٚرے چھُنہٕ ہٮ۪کان کھٔسِتھ کِہیٖنۍ۔ سُہ ییٚژھِ ہا بہٕ گژھٕ ہا مسجدِ، مسجد کیٛاہ ہیٚکہِ گٔژھِتھ؟ سُہ ییٚژھِ ہا وۄنۍ کرٕ بہٕ تِلاوت، تٔمِس چھَنہٕ تِلاوتس سُمبتھ رفتارٕے۔ تٔمِس چھِ اَتھس تھپھ کٔرِتھ تُلان، باتھ روٗم چھُس نِوان۔ گوٚو بُجرس منٛز کرِ ہا سُہ، مگر تٔمِس چھَنہٕ وۄنۍ ہٮ۪متھ کِہیٖنۍ۔ اور یۄس جوٲنی ٲس پروردگارن دِژمٕژ، سۄ کٔرٕن ضایع۔ تتھ کٔرٕن نہٕ قدر کِہیٖنۍ، تتھ کٔرٕن بے قدری۔ اس لیے فرمووُکھ، شبابک قبل ہرمک، اے میانہِ اُمتہِ، پنٕنۍ یۄس یہِ جوٲنی چھے، یہِ زان غنیمت، اتھ کر قدر۔ اور عجیب معاملہٕ چھُ کہِ جوٲنی ہٕنٛز عبادت چھِ زیادٕ پسند خۄدایس۔ ہاں، جوٲنی ہٕنٛز عبادت چھِ۔ سوال کیازِ؟ اردو وٲلۍ ونان جوانی دیوانی ہے، جوانی۔ یِتھ کٲٹھۍ کانٛہہ دیوان چھُ آسان، سُہ چھُ آسان مست پانس سۭتی، سُہ چھُنہٕ کٲنٛسہِ کُن وٕچھان، دیوان، پاگل۔ یہِ خۄش چھُس تہِ کرِ، ییٚمہِ کوچہِ ٲسۍتن، ہۄتھ کوچہِ ٲسۍتن، یتھ کوچس گٔژھتن۔ یہِ ہسا چھُ دیوان، جوٲنی تہِ چھِ آسان یِتھَے کٲٹھۍ دیوان۔ نہ چھُ مٲلۍ سُنٛد مانان، نہ چھُ ماجہِ ہُنٛد مانان۔ اَسہِ ٲسۍ حضرت قاری امیر حسن صٲب نصیحت فرماوان طلبہن، فرماوان ٲسۍ کہ بھائی، انسان کا مزاج ایسا ہے، جوان کا مزاج ایسا ہے کہ نہ باپ کی مانے، نہ ماں کی مانے، ہاں، نہ باپ کی مانے، نہ استاد کی مانے، نہ پیر کی مانے، مانے تو اپنے نفس کی مانے، مانے تو اپنی، جو سب سے بڑا دشمن ہے۔ یہِ ٲسۍ حضرت اکثر فرماوان، نہ باپ کی مانے، نہ ماں کی مانے۔ کُس؟ جوان چھُ نہ مانان مٲلۍ سُنٛد، نہ مانان، نہ استاد کی مانے، نہ پیر کی مانے، مانے تو اپنے نفس کی مانے، جو سب سے بڑا دشمن ہے۔ پتہٕ ٲسۍ فرمان، یا اللہ، نفس کے شرارتوں سے ہماری حفاظت فرما، یہِ ٲسۍ فرماوان۔ اس لیے چھِ جوٲنی سٮ۪ٹھاہ بٔڑ عظیٖم دولت دِژمٕژ پروردگارن۔ کینٛہہ تہِ ہیٚکہِ انسان کٔرِتھ، ڈگری آسٮ۪س کرٕنۍ، ڈگری تہِ ہیٚکہِ کٔرِتھ۔ اگر محنت کٔرٕن، ڈگری سۭتۍ سۭتۍ ہیٚکہِ حافظ کلام اللہ تہِ ہیٚکہِ بٔنِتھ، کانٛہہ مُشکل چھُنہٕ۔ صالح تہِ ہیٚکہِ بٔنِتھ، نیک تہِ ہیٚکہِ بٔنِتھ۔ اور یہِ چھِ زبردست پسند یہِ عبادت۔ أکِس حدیث پاکس منٛز چھُ، فرمو رسول پاک صلی اللہ علیہ وسلمو، ستھ افراد آسن عرش کِس سایس تل۔ کتھ تل؟ یہِ ترِ نہٕ اَسہِ ییٚتہِ فکرے، عرشُک سایہِ۔ تمام زمین آسہِ پلین بنٲومٕژ پروردگارن۔ لا تریٰ فیہا عوجا ولا امتا۔ قرآن پاکس منٛز، اے وٕچھن والہِ، زمین وٕچھکھ ژٕ، اتھ آسہِ نہٕ کُنہِ جایہِ سنیر تہٕ وۄگنیر کِہیٖنۍ۔ کیٛاہ؟ اوٗنٛچ نیٖچ آسہِ نہٕ۔ یوٗتاہ پلین نی پروردگار کٔرِتھ کتھ؟ زمینس۔ مکان تہِ آسن نہٕ کُنے، کُلۍ تہِ آسن نہٕ کُنے، پہاڑ تہِ آسن نہٕ کُنے، سمندر تہِ آسن نہٕ کِہیٖنۍ، دریا تہِ آسن نہٕ کِہیٖنۍ، کٕہٕنۍ چیٖز آسہِ نہٕ۔ بالکل پلین نی پروردگار کٔرِتھ، مشرق و مغرب، جنوب و شمال، کِہیٖنۍ آسہِ نہٕ کُنہِ جایہِ۔ اور أتھۍ منٛز یِن بنی آدم کیٛاہ؟ جمع کرنہٕ۔ ییٖتۍ لُکھ آسن، اولین و آخرین آسن، آفتاب آسہِ واریاہ بۄن۔ یعنی کہ یوٗ پی ہٕنٛز گرمی، سعودی عربٕچ گرمی، سۄ گرمی۔ اور تۄہہِ منٛز آسہِ تجربہٕ واریاہن کہ مکہ شریفس منٛز چھِ آسان تیٖژاہ گرمی جوٗنس منٛز کہ کانٛہہ انسان دپہِ، بہٕ پکہٕ چپنہِ روٚستُے، بوٗٹہٕ روٚستُے، کینٛہہ ہیٚکہِ نہٕ پٔکِتھ۔ سُہ چھُنہٕ سوالٕے پٲدٕ گژھان، سُہ کیٛاہ پکہِ؟ چوٗنٛکہِ میگڈم چھُ آسان ترٲیِتھ سڑکن، سُہ چھُ آسان تھوڑا کُملیومُت تہِ ہیوٗ، بیٚیہِ چھُ آسان سُہ تیٖژاہ گرم کہِ یکدم ہیٚکہِ تٔمِس مُسلے ہیٚکِس ؤتھِتھ کھۄرن۔ یعنی أسۍ ہٮ۪کو نہٕ تصور کٔرِتھ، تیوٗتاہ چھُ گرم گژھان تِم سڑکہٕ حظ۔ یِم تَتہِ سنگِ مرمر چھُ بِچھٲیِتھ، سُہ چھُنہٕ سوالٕے تَتھ پٮ۪ٹھ ہیٚکہِ کھۄر تھٲیِتھ اِنسان۔ ہاں، أنٛدرٕ کَنۍ چھُ حرمَس منٛز تِمو بنوومُت سُہ سنگِ مرمر اکھ پانے، سُہ چھُ تِمو بنوومُت پانے، آرٹیفِشل چھُ سُہ۔ خبر تَتھ کیٛاہ کیٛاہ چھِ تِم رلاوان، کیمِکل ویمِکل، سُہ چھُنہٕ گرمان کِہیٖنۍ۔ تہٕ بہرحال، تہٕ یہِ گٔے ییٚتِچ گرمی، حالانکہ آفتاب چھُ کروڑ بٔدۍ میٖل دوٗر۔ وۄنۍ ییٚلہِ آفتابٕے بۄن آسٮ۪کھ وولمُت، أڑۍ لُکھ آسن گۄڈن تانۍ عٲرقس منٛز، أڑۍ آسن کۄٹھٮ۪ن تانۍ عٲرقس منٛز، أڑۍ آسن ہلٮ۪ن تانۍ عٲرقس منٛز۔ یہِ فرموو رسول پاک صلی اللہ علیہ وسلمو۔ بدبودار عٲرق، گژھِ کوٚت، وَنہِ کس کیٛاہ وَنہِ؟ کیٛاہ بے کسی ہُنٛد عالم آسہِ، کیٛاہ عٲجزی ہُنٛد عالم آسہِ؟ اور نٮ۪تھننی آسن۔ یہِ نہٕ کینٛہہ کہِ پلو آسن لٲگِتھ، سوالٕے چھُنہٕ پٲدٕ گژھان۔ یحشر الناس یوم القیامۃ حفاۃ عراۃ غرلا۔ محشر کِس مٲدانس منٛز یِن لُکھ جمع کرنہٕ، تِم آسن نٮ۪تھننی، ننگے آسن تِم، ننہٕ وٲڑی آسن، کھۄرن تہِ آسہِ نہٕ کِہیٖنۍ۔ سٲری گژھن جمع یِتھَے کٲٹھۍ۔ البتہ یِم خۄداے سٕنٛدۍ ٹٲٹھۍ چھِ، اولیاء انبیاء، تِمن لاگہِ پروردگار عزتُک لباس۔ سیوٚدُے کتھا، تِم چھِ خۄداے سٕنٛدۍ ٹٲٹھۍ۔ باقٕے بادشاہ، وزیٖر، فیکٹری وٲلۍ، کٕم تانۍ عوام، یِتھَے کٲٹھۍ ننگے ننتھننی۔ تَمہِ ساتہٕ کرِ پرٛٮ۪تھ کانٛہہ اِنسان کوٗشِش کہِ مےٚ گوٚژھ کینٛہہ ژھایہِ ہُلا میلُن، بہٕ بیٚہمہٕ ہا کُنہِ جایہِ ژھایہِ ہٕلِس۔ کیٛازِ تاپَن ترٛوو ژٔٹِتھ یہِ۔ یہِ دوٚد أمِس موٚد، مُسلہٕ تہِ ہیوٚتُن أمِس دَزُن۔ یوٗت آفتاب چھُ کیٛاہ بۄن ووٚتھمُت۔ بالکل مُسلہٕ چھُ دَزان۔ چنانچہ یِم مکہ شریفس منٛز جوٗنس منٛز، جُلایَس منٛز طواف چھِ کران واریاہ، پتہٕ چھِ لگان تِم تاپس۔ تِمن چھُ بالکل رنٛگ آسان چینج گوٚمُت۔ سیوٚد چھُ تران فِکرِ کہِ یہِ ہسا یہِ تاپٕکۍ اثرات چھِ أمِس۔ اور واریاہن چھُ بالکل باقٲعدٕ پتہٕ چھُ تِمن باسان مُسلہٕ تہِ ووٚتھمُت۔ اگر کٲنٛسہِ تال خٲلی آسہِ، تٔمِس چھُ سیوٚد باسان، دَپان، ہے، بہٕ چھُس نہٕ ہٮ۪کان تاپس منٛز گٔژھِتھ کِہیٖنۍ۔ تَوَے چھُ آسان لُکن تَتہِ چھاتہٕ اَتھس منٛز۔ یہِ گوٚو دُنیاہُک تاپھ، تہٕ تَتہِ کیٛاہ بَنہِ؟ تَتہِ کَرِ پرٛٮ۪تھ کانٛہہ اِنسان تمنا، آرزو، کاش مےٚ گٔژھ کُنہِ جایہِ جاے میلٕنۍ، مگر جایی چھَنہٕ کُنہِ۔ اس لیے فرمووُکھ کہِ تَتہِ چھِ اَسہِ اَکٕے جاے، اَکٕے سایِچ جاے، سۄ آسہِ عرشِ مجیدٕچ جاے۔ کَمِچ؟ ہاں، سبعة یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ۔ تَمہِ دۄہ آسہِ نہٕ بیٚیہِ کٕہٕنۍ سایہِ۔ ستھ نفر یِن اَننہٕ بُلاونہٕ، ؤلِو پٔکِو تُہۍ بِہِو عرشہِ کِس سایَس تَل۔ تَتھ منٛز چھُ گۄڈٕنیُک نفر امام عادل۔ کیٛاہ؟ امام عادل گوٚو عادل بادشاہ۔ یُس امیر المومنین آسہِ، ییٚمۍ عدل آسہِ کوٚرمُت، انصاف آسہِ کوٚرمُت، لالچی آسہِ نہٕ کینٛہہ، ظٲلِم آسہِ نہٕ کینٛہہ، صرف آسہِ نہٕ پننِسٕے چندس بران، بلکہِ رعایُک آسن زبردست خیال تھوٚومُت۔ یِتھ کٲٹھۍ خلفائے راشدین ٲسۍ، حضرت عمر بن عبدالعزیز اوس، اورنگزیب اوس، یِم امہِ قٕسمٕکۍ بادشاہ آسن، ایمان وٲلۍ بادشاہ، مسلمان بادشاہ، عادل بادشاہ، یِمو سٮ۪ٹھاہ عدل آسہِ کوٚرمُت دُنیاہَس منٛز۔ خۄداے سٕنٛدِ رضا موٗجوٗب دیٖنَس پٮ۪ٹھ آسن پٔکۍمٕتۍ، دیٖنٕکۍ احکامات آسن نافذ کٔرمٕتۍ، اور عوام آسٮ۪کھ پکنومُت کتھ پٮ۪ٹھ؟ دیٖنَس پٮ۪ٹھ۔ أمِس دی پروردگار امہِ دۄہ یہِ بدلہٕ تہٕ یی اننہٕ، یی تھاونہٕ عرشہِ کِس سایس تل۔ وَل سا بیٚہہ سا۔ ژےٚ ہسا چھُتھ عدل انصاف کوٚرمُت رعایاہس سۭتۍ۔ دوٚیمِس نمبرس پٮ۪ٹھ کُس آسہِ؟ وارٕ بوٗزِو۔ وشاب نشأ فی عبادت اللہ۔ سبحان اللہ۔ دوٚیمِس نمبرس پٮ۪ٹھ یی جوان اننہٕ۔ کُس؟ جوان۔ مگر کُس جوان؟ پرٛٮ۪تھ کانٛہہ جوان نہٕ کینٛہہ۔ سُہ جوان یُس جوٲنی منٛزٕے پروردگار سٕنٛز عبادت بندی اوس کران، بلکہِ فرمووُکھ، وشاب نشأ فی عبادت اللہ۔ سُہ جوان یُس بوٚڑ آسہِ گوٚمُت عبادت کران کران۔ کیٛاہ؟ عبادت کران کران۔ اکھ گوٚو بُڈِتھ عبادت کران۔ کیٛاہ؟ بُڈِتھ عبادت۔ بیٛاکھ گوٚو عبادت کران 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 آسہِ بوٚڑ گوٚمُت، یعنی 7 وُہٕرۍ پانہٕ پٮ۪ٹھے لٲج تٔمۍ عبادت کرٕنۍ۔ کیٛازِ حدیث پاکس منٛز چھُ، پننٮ۪ن اولادن کٔرِو حُکم ییٚلہِ تِم 7 وُہٕرۍ آسن۔ کٔژ؟ 7 وُہٕرۍ آسن۔ 7 وُہٕرۍ آسن، نٮ۪مازِ ہُنٛد حُکم کٔرِوکھ، تَمہِ برونٛٹھ کٔرِوکھ نٮ۪ماز یاد۔ مٔنٛزۍ آسن نٮ۪ماز پران، مٔنٛزۍ آسن نہٕ پران کِہیٖنۍ۔ البتہ ییٚلہِ تُہۍ وٕچھِو یِمن گٔے 7 ؤری وٲنٛس، پتہٕ دِیوٗکھ حُکم۔ کیٛاہ دِیوٗکھ؟ پکھ سا پَر سا نٮ۪ماز۔ کٔرِون عٲدی اَمے زمانہٕ پٮ۪ٹھ، 7 وُہٕرۍ پانہٕ پٮ۪ٹھ۔ حالانکہ وُنہِ چھَس نہٕ نٮ۪ماز فرض، مگر فرمووُکھ عادت کٔرِوس 10 ؤرین تام۔ کٔژَن؟ ییٚلہِ یہِ 10 وُہُر گژھِ، أمِس آسہِ نا حٲل گٔمٕژ؟ نٮ۪مازِ ہُنٛد پابنٛد آسہِ۔ فرمووُکھ، اگر پتہٕ یہِ کوتاہی کرِ نٮ۪مازِ منٛز، واضربوہم، تیٚلہِ لٲیُس۔ کیٛاہ؟ نرِ زنٛگ چھَنہٕ پھٕٹراونہِ کینٛہہ، البتہ ہٲبتھ چھُس کرُن۔ ہٲبتھ چھُس کرُن۔ حالانکہ وُنہِ چھَنہٕ أمِس فرض نٮ۪ماز کِہیٖنۍ، مگر فرمووُکھ نا، 10 وُہُر ییٚلہِ یہِ گوٚو، یہِ گوٚو وۄنۍ 10 وُہُر۔ تہٕ گوٚو یِہوٚے کیٛاہ گوٚو؟ وشاب نشأ فی عبادت اللہ۔ سُہ جوان، یُس عبادت کران کران، عبادت کران کران، عبادت کران کران کیٛاہ بنیو؟ گوٚو جوان۔ گوٚو، أمۍ چھُنہٕ وقت ضایع کوٚرمُت کِہیٖنۍ۔ أمۍ چھُنہٕ وقت ضایع کوٚرمُت کِہیٖنۍ، یوٚتام یہِ جوان گوٚو یہِ۔ تہٕ أمِس یی اکرام احترام کرنہٕ کہِ یی آلو کٔرِتھ اَننہٕ، وَل سا، پَکھ سا، ژےٚ چھے جاے عرشِ مجیدس تل۔ کَتھ تل؟ دوستو، دُنیا چھُ کینٛژن دۄہن ہُنٛد، ٲخٕر گژھِ ختم۔ جوان چھُنہٕ ہمیشہِ جوان روزان کینٛہہ، تٔمِس چھُ بُجر یِوان۔ اور انسان چھُ مران تہِ دُنیا منٛز۔ لہذا تَمہِ ساتہٕ آسہِ أمِس اکرام احترام۔ مگر یہِ آسہِ تِمنٕے یِمو پننہِ جوٲنی قدر آسہِ کٔرمٕژ۔ یِمو پننہِ جوٲنی قدر آسہِ کٔرمٕژ۔ تِمن آسہِ پتہ، جوٲنی دِژ مےٚ اَکہِ لٹہِ پروردگارن، دُبارٕ دِیہِ نہٕ مےٚ جوٲنی کینٛہہ تہِ۔ اور چوٗنٛکہِ ییٚلہِ انسان بُڈٕ گژھان چھُ، سُہ چھُ پتہٕ پچھتاوان پننہِ جایہِ، دپان، کاش مےٚ آسہِ ہا جوٲنی منٛز کینٛہہ کوٚرمُت، مےٚ آسہِ ہا لۄکچارس منٛز کینٛہہ کوٚرمُت۔ یُس ان پڑھ روٗد، سُہ چھُ پتہٕ ان پڑھٕے روزان۔ چھا کِنہٕ نہٕ؟ سُہ چھُ کران پتہٕ کوٗشِش، مگر پتہٕ اَندِ نہٕ کِہیٖنۍ۔ اس لیے چھُ بڑٕ ہٮ۪س تھاوُن پننہِ جوٲنی، خاص طور سے وٕنکٮ۪ن کِس دورس منٛز، یتھ منٛز بالکل جوانن ہٕنٛز جوٲنی تبٲہی کُن لمان چھِ۔ خالٕے چھِ کینٛہہ افراد تِم نیک تہٕ صالح سعادت مند، یِم زن پننہِ جوٲنی قدر کران چھِ۔ نتہٕ چھِ اکثر بیشتر جوٲنی منٛز انسان تباہ تہٕ برباد گژھان، ژوٗرن کُن لگان، شرابس کُن لگان، زارس کُن لگان، غلط کارن کُن لگان۔ اور تِم چھِ بنان پننِس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ وبالِ جان۔ چنانچہ اکھ صاحب آو مےٚ نِش، تٔمِس چھُ نیٚچوٗ چلاوان سومو۔ سُہ اوس تَمہِ دۄہ جوٚم گوٚمُت یورٕ۔ ییٚلہِ اِنسانَس اولاد آسہِ، پَتہٕ آسہِ کُن گوٚمُت، سُہ چھُ آسان گَرِ نفل پَران، خۄداے، یہِ واتناوتَن وارٕ کارٕ۔ سُہ نفر آو مےٚ نِش، دوٚپُن، ہے، تَلہٕ حظ دُعا کَرٮ۪کھ نا۔ مےٚ دوٚپُس، کیٛاہ؟ دوٚپُن، یہِ حظ اوس مےٚ نیٚچوٗ گوٚمُت جوٚم سوٲرۍ ہٮ۪تھ، یہِ نا سومو ہٮ۪تھ۔ مےٚ دوٚپُس، وۄنۍ کیٛاہ؟ اَہَن حظ۔ دوٚپُن، دُعا کَر تہٕ۔ دوٚپُن، سُہ گوٚژھ ڈُلہٕ گژھُن تورَے۔ یہِ چھُ مول وَنان نیٚچوِس مُتعلِق، ژٕ کر تہٕ دُعا، سُہ گوٚژھ کیٛاہ گژھُن؟ سُہ گوٚژھ ڈُلہٕ گژھُن۔ یعنی اَتہِ گوٚژھ بانہٕ ہالہِ گوٚژھ گژھُن ڈُلہٕ، یا خوٗنی نالَس یا شیطانۍ نالَس، کُنہِ جایہِ گوٚژھ سُہ ڈُلہٕ گژھُن۔ سُہ گوٚژھ مۄکلُنُے۔ دوٚپُن، پَتہٕ گوٚو سومو، سُہ والو وارٕ وارٕ نکھٕ۔ یعنی مول چھُ وَنان کہِ یہِ نیٚچوٗ، یہِ گوٚژھ مَرنُے وۄنۍ، یِہُنٛد اوس مَرنُے بہتر، اَہَنٛدِ آسنہٕ کھۄتہٕ اوس نہٕ آسنُے بہتر، یہِ گوٚژھ نہٕ وۄنۍ روزُن کِہیٖنۍ۔ اور پَتہٕ روٗد سوموُک معاملہٕ، سُہ والو وارٕ وارٕ نکھٕ۔ کیٛازِ کَرُس؟ سُہ والو وارٕ وارٕ نکھٕ۔ دوستو، انداز لگٲیِو، اکھ مول گوٚو مجبوٗر یہِ وننہٕ خٲطرٕ کہِ میٲنِس نیٚچوِس کر ژٕ بد دُعا، سُہ گوٚژھ کیٛاہ گژھُن؟ ڈُلہٕ۔ دوٚپمَس، ہتہٕ حظ کیٛاہ رووُے ژےٚ، یہِ کیٛاہ چھُکھ ژٕ وَنان؟ اللہ تعالیٰ أننَس بصحت تہٕ سلامت واپس۔ دوٚپُن، نہ، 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 دوٚپُن، وۄنۍ چھِ مےٚ تسلے گٔمٕتۍ، وۄنۍ چھِ مےٚ تسلے۔ دوستو، انداز لگٲیِو، نتہٕ چھُ آسان مول موج ژھاین تہٕ گرٛاین وٕچھان پننِس اولادس، سُہ چھُ آسان مینان تٔمِس اتھو سۭتۍ یہِ کٔژ آنچہِ گوٚو تھوٚد۔ تٔمِس چھُ آسان واریاہ تمنا پننہِ جایہِ کہِ وۄنۍ کرِ مےٚ یہِ بُجرس منٛز خدمت، وۄنۍ انہِ مےٚ یہِ زیٖنِتھ، چھا کِنہٕ وۄنۍ کرِ میون ناو روشن۔ مگر پتہٕ ییٚلہِ وٕچھان، یہِ چھُ الٹہٕ کران، یہِ چھُ میٲنی دولت وٕنکیٚس ییٚتہِ ضایع کران۔ چنانچہ اکھ صاحب آو مےٚ نِش، مےٚ پرٛژھُس خیر و خیریت، دوٚپُن، اکھ نیٚچوٗ حظ چھُ ییٚتہِ تھانس منٛز۔ کتہِ؟ Central jail. مےٚ دوٚپُس، ہے، خٲرٕے چھا؟ دوٚپُن، سُہ حظ برنوو مےٚ پانے، سُہ برنوو مےٚ۔ مےٚ دوٚپُس، ہے، کیازِ؟ دوٚپُن، نہ حظ، تنگ ییٚلہِ آے، دوٚپُن، سُہ لوٚگ نشس کُن۔ تہٕ دوٚپُن، ییٚلہِ نشس کُن لوٚگ تہٕ ییٚلہِ ہنٛگتہٕ منٛگے ما دِن ہوٚتہِ؟ گۄڈٕ چھِ عادت کرنہٕ موٗجوٗب کیٛاہ دِوان دۄن ترٛٮ۪ن دۄہن، ییٖتِس کالس عادت گوس، پتہٕ ما دِیَس؟ دَپان، ییٚلہِ سگریٹ گۄڈٕنیتھ آو ہندوستانس منٛز، تہٕ سُہ ہسا اوس سگریٹ مُفت بٲگراوان۔ کیٛاہ؟ مُفت بٲگراوان۔ یُسُے بُتھِ آیو، "سگریٹ پی لو۔" سُہ اوس دَپان، "یہ کیا بلا ہے؟ ارے پی لو تو سہی، پیسے تھوڑی دینے ہیں، مفت ہے، مفت کی شراب قاضی کو بھی حلال ہے، بہرحال مفت ہے، پی لو۔" یوٚتام تِم عٲدی بنٲیِن، کیٛاہ بنٲیِن؟ ییٚلہِ تِمن عادت گوٚو سگریٹ دامس، پتہٕ ٲسۍ دَپان، "وَلہٕ حظ دِ حظ۔" دوٚپُن، "آ، پونٛسہٕ دِیِو اَدٕ۔" کیٛاہ؟ چھا کِنہٕ نہٕ؟ یِتھ کٲٹھۍ نہ واریاہ چھِنہ واریاہ کمپنی وٲلۍ گۄڈٕ دِوان واریاہ رعایت، کیٛاہ؟ پتہٕ چھِ تِم سورُے کڑان پانے تَمیُک پرون میون سورُے۔ تہٕ لٲگِکھ بٲگراوٕنۍ کہِ یِم مُفتٕے سگریٹ وگریٹ۔ ییٚلہِ عٲدی گٔے، پتہٕ کٔڑہَس پینہِ ہن تہِ۔ دوٚپُس، "ییٚتہِ کیٛاہ مُفت چھا؟ اَنہٕ یارٕ پونٛسہٕ۔" یِتھَے کٲٹھۍ ییٚلہِ اکھ وٕچھان چھُ کہِ میون دُکان کِتھ کٲٹھۍ چلہِ، سُہ چھُ عادت کران، سُہ چھُنہٕ پونٛسن دِوان گۄڈٕ، سُہ چھُ مُفتس منٛز دِوان رژھا رژھا، ییٖتِس کالس باسٮ۪س عٲدی گوٚو۔ ییٚلہِ تٔمِس عادت گوٚو، پتہٕ کتہِ انہِ؟ انہِ کتہِ؟ یا چھَس مٔشیٖد پیٖٹۍ پھٕٹراوٕنۍ۔ مگر سیوٚدُے کتھا چھِ، مٔشیٖدن منٛز اگر پیٖٹۍ پھٕٹراوُن تہٕ مۄکلیو قصے، مٔشیٖد وٲلۍ تھاوِ نہٕ تتھ پیٹہِ منٛز دُبارٕ کینٛہہ۔ یا پھٕٹرایہِ کٔژن پیٹٮ۪ن۔ پتہٕ چھُ سُہ گرِ کران ژوٗر۔ کیٛاہ؟ چنانچہ تٔمۍ نفرن ووٚن، دوٚپُن، مےٚ ہسا کٔرٕکھ یہِ ہسا یہِ کٲم۔ دوٚپُن، یہِ ہسا چھُ نِوان گرِ ژوٗرِ، أمۍ مۄکلو سۄن نِتھ سورُے۔ کیٛاہ؟ بٲے کاکنہِ ہُنٛد سۄن، بیٚنہِ ہُنٛد سۄن، ماجہِ ہُنٛد سۄن مۄکلووُن۔ تَمہِ پتہٕ نیوٗن ترٛام۔ کیٛاہ نیوٗن؟ ترٛامُک چھُنہ ٹوٗرۍ آسہِ، باقٕے چیٖز آسہِ، نِیِن یِم تہِ۔ مۄکلیو قصے۔ وۄنۍ ییٚلہِ سُہ تنگ آو، تٔمۍ نیوٗن کوٚت تھوٚوُن بٔرِتھ؟ Central jail. تۄہہِ چھا دھیان مے کُن؟ نہ وارٕ چھُ بوزُن۔ وۄنۍ اکھ مول گوٚو مجبوٗر پنُن جوان اولاد سینٹرل جیل برنہٕ خٲطرٕ، کیازِ سُہ آو تنگ۔ اور حدیث پاکس منٛز چھُ، ٲخر زمانس منٛز ہسا بنہِ اولاد مٲلِس ماجہِ ہٕنٛدِ غمُک ذٔریعہٕ۔ کمیُک؟ ییٚلہِ کہِ اولاد غمُک ذٔریعہٕ گوٚژھ نہٕ آسُن کینٛہہ۔ بہرحال، اکھ فرمووُکھ یہِ۔ دوٚیِم فرمووُکھ، صحتک قبل سقمک۔ فرمووُس، اے ابن عباس، اے عبداللہ، پنُن صحت زان غنیمت۔ کیٛاہ؟ بٮ۪مٲری برونٛٹھ۔ کیٛاہ؟ بٮ۪مار گژھنہٕ برونٛٹھ برونٛٹھ۔ امیُک معنی گوٚو کہِ صحتس منٛز ہٮ۪ککھ ژٕ خبر کیٛاہ تہِ کٔرِتھ۔ ہیٚکہِ نا کٔرِتھ؟ دُنیٲیی کٲم تہِ ہیٚکہِ کٔرِتھ، دیٖنی کٲم تہِ ہیٚکہِ کٔرِتھ، نٮ۪ماز ہیٚکہِ پٔرِتھ، صحت ییٚلہِ آسٮ۪س۔ اور اگر اللہ تعالیٰ بچٲیِن صحتس ہیوٚر بۄن گوٚژھ، پتہٕ کیٛاہ کرِ؟ چنانچہ کۭتیاہ جوان چھِ، پروردگار دِیِن نجات، یِمن کڈنی خراب چھِ گٔمٕژ، اَڑٮ۪ن چھُ ٹیوٗمر گوٚمُت، اَڑٮ۪ن چھُ بِچٲرِس کمرس کیٛاہ تام گوٚمُت۔ راتھ اوس اکھ مےٚ کنس تل ونان، دوٚپُن، ہے، أمِس چھُ سپاینل کارڈ کٹ گوٚمُت۔ استغفر اللہ، نعوذ باللہ من ذالک۔ اکھ جوان چھُ بِچور ہسپتالس منٛز، دوستو، تٔمِس چھُنہٕ گردنہِ بۄن ہٮ۪س کِہیٖنۍ۔ یِمن حالاتن منٛز دپہِ ہے انسان، بہٕ کرٕ ہا کینٛہہ، سُہ کیٛاہ ہیٚکہِ کٔرِتھ؟ سُہ آسہِ حی علی الصلاۃ تہِ بوزان، حی علی الفلاح تہِ آسہِ بوزان، چھُنہ بوزان؟ تٔمِس تہِ آسہِ تمنا گژھان، بہٕ گژھٕ ہا نٮ۪ماز پرنہِ، بہٕ ترٛاوٕ ہا سجدٕ خۄدایس برونٛٹھ کنہِ۔ محتاج، یوٗتاہ محتاج کہِ وۄنۍ چھِ تٔمِس زٕ نفر، ترٛےٚ نفر تُلان، ادٕ تٔمِس باتھ روٗم نِوان، کیٛاہ کران؟ خۄدایس گژھِ نجات منٛگُن یِمو بٮ۪ماریو نِش۔ مگر فرمووُکھ کہِ پنُن صحت زان کیٛاہ؟ غنیمت۔ کمہِ برونٛٹھ؟ بٮ۪مارِ یِنہٕ برونٛٹھ برونٛٹھ۔ بیٚیہِ چھِ صحتس قدر کرٕنۍ۔ سُہ کانٛہہ چیٖز چھُنہٕ استعمال کرُن، ییٚمہِ سۭتۍ انسانس صحت خراب۔ چنانچہ یِم نشہٕ کران چھِ، یِمو سۭتۍ چھُ صحت خراب گژھان، دٮ۪ماغ چھُ فیل گژھان۔ نہ چھُ روزان یہِ دیٖن کانٛہہ، نہ چھُ روزان یہِ دُنیا کانٛہہ۔ کٔژ چیٖز گٔے؟ زٕ۔ ترٛیٚیِم فرمووُکھ، وغناک قبل فقرک۔ سبحان اللہ۔ یِم چھِ عجیٖب عجیٖب نعمت۔ جوٲنی تہِ چھِ بٔڑ نعمت، صحت چھِ تَمہِ کھۄتہٕ بٔڑ نعمت۔ فرمووُس، وغناک قبل فقرک۔ اگر ژےٚ پروردگارن مال چھُے دیُتمُت، کیٛاہ چھُے دیُتمُت؟ اے میانہِ اُمتی، اتھ مالس کر قدر۔ کیٛاہ کر؟ یہِ زان ژٕ غنیمت۔ وٕنکیٚس چھے نہٕ ژےٚ غُربت کِہیٖنۍ، وٕنکیٚس چھُے نہٕ پٮ۪وان بیٚیِس برونٛٹھ کنہِ ژےٚ اتھٕ دارُن کِہیٖنۍ۔ ژےٚ چھے رب العالمینن دولت دِژمٕژ، یہِ دولت مہٕ کر ژٕ ضایع کِہیٖنۍ۔ شرابس پٮ۪ٹھ مہٕ کر ضایع کِہیٖنۍ، چرسس پٮ۪ٹھ مہٕ کر ضایع کِہیٖنۍ، زارس پٮ۪ٹھ مہٕ کر ضایع کِہیٖنۍ۔ چنانچہ جوان اکھ آو مےٚ نِش، دوٚپُن، مےٚ حظ چھُ عادت گوٚمُت، واریاہ بُرٕ عادت۔ أتھۍ منٛز ووٚنُن، دوٚپُن، بہٕ چھُس زار گِنٛدان۔ کیٛاہ؟ زارُک عادت چھُ أمِس گوٚمُت۔ دوٚپُن، أکسٕے رٲژ منٛز ہٲرۍ مےٚ 7 لچھ رۄپیہِ۔ کٔژ؟ دوٚپمَس، استغفر اللہ۔ دوٚپُن، رٮ۪تس ہٲرِم 20 لچھ۔ کٔژ؟ انداز لگٲیِو۔ دوٚپمَس، ہتا گوٚبرا، 20 لچھن ہیٚککھ ژٕ جنت زیٖنِتھ؟ کیٛاہ ہیٚککھ زیٖنِتھ؟ دوستو، ییٚلہِ نہٕ تربیت چھِ آسان کِہیٖنۍ، ییٚلہِ نہٕ خوفِ خۄدا چھُ آسان کِہیٖنۍ، ییٚلہِ نہٕ دیٖندٲری زندگی منٛز چھِ آسان کِہیٖنۍ، تیٚلہِ چھِ اِنسان سٕنٛز دولت لگان کتھ؟ یِمنٕے خُرافاتن۔ چنانچہ 20 لچھ رۄپیہِ چھَنہٕ لۄکٕٹ کتھا کینٛہہ۔ 20 لچھن رۄپین پٮ۪ٹھ ہیٚکہِ ہن 20 گرٕ آباد گٔژھِتھ۔ ہیٚکہِ ہن نا گٔژھِتھ؟ 20 غریٖبن گژھِ ہا مدد۔ 20 غریٖب بچہِ ہیٚکہِ ہن پنٕنۍ تعلیٖم جٲری تھٲیِتھ۔ مگر یِمے 20 لچھ لٔگۍ کتھ؟ یِم لٔگۍ، یہِ ہسا یہِ، زارس، مۄکلیو قصہٕ، ہورُن۔ مٲلی اعتبار تہِ گوٚو سُہ پتھ اور گۄناہ گار تہِ گوٚو، یِم سٲری چیٖز۔ پتہٕ ییٚلہِ نعمتس قدر چھنہٕ گژھان کِہیٖنۍ، تیٚلہِ چھُ پروردگار نعمت نِوان واپس۔ چنانچہ اکھ جوان اکھ آو مےٚ نِش، دوٚپُن، مٲلِس کیٛاہ حظ چھُ بد عادت؟ دوٚپُن، اکھ چھُ دام چٮ۪وان۔ کیٛاہ چٮ۪وان؟ دام چٮ۪وان کیٛاہ گوٚو؟ شراب چٮ۪وان۔ بیٚیہِ چھُ زار گِنٛدان۔ دوٚپُن، واریاہ سمجھایو تہٕ مگر اندان چھُنہٕ کینٛہہ۔ پٔتمہِ لٹہِ کوٚر مجبوٗر، قسم ہاونووُن زبردستی، دوٚپُن، تٔمِس دوٚپ، میٲنِس کلس پٮ۪ٹھ اتھٕ، مان ژٕ تھاو سا کلس پٮ۪ٹھ اتھٕ۔ کیٛاہ؟ نیٚچوٗ چھُ ونان مٲلِس، ژٕ تھاو مےٚ کلس پٮ۪ٹھ کیٛاہ؟ اتھٕ، بہٕ گِنٛدٕ نہٕ از بعد زار کِہیٖنۍ۔ دوٚپُن، کینٛژس کالس گِنٛدُن نہٕ کِہیٖنۍ، مگر تمہِ پتہٕ لوٚگ سُہ بیٚیہِ کتھ سۭتۍ؟ دِتہٕ نظر، کۭژاہ دولت چھِ ضایع گژھان۔ یہِ دولت ہیٚکہِ انسان موٗجوٗد تہِ تھٲیِتھ، پگاہ ہیٚکہِ عمرہ کٔرِتھ، حج ہیٚکہِ کٔرِتھ، مسجد ہیٚکہِ فنڈ دِتھ، ہیٚکہِ نا دِتھ؟ اور درسگاہس ہیٚکہِ دِتھ، دیٖنس گژھِ امہِ سۭتۍ مدد۔ اور ییٚلہِ گُزریومُت آسہِ، ثواب آسہِ کیٛاہ؟ چلوُن۔ لہذا فرمووس، غناک قبل فقرک، فرمووس، اے میانہِ اُمتی، پنُن غنا، پنٕنۍ مالدٲری، یُس ژےٚ مال چھُے دیُتمُت پروردگار، یہِ زان غنیمت، غُربت یِنہٕ برونٛٹھ برونٛٹھ۔ یعنی امیُک معنی گوٚو غُربت ہیٚکہِ یِتھ۔ کیٛاہ؟ یِتھ کٲٹھۍ جوٲنی چھَنہٕ روزان کینٛہہ، جوٲنی پتہٕ چھُ ضروٗر بُجر یِوان۔ یِتھ کٲٹھۍ صحتہٕ پتہٕ چھِ کینٛہہ نتہٕ کینٛہہ، کُنہِ نتہٕ کُنہِ نتہٕ اعتبار بٮ۪مار پٮ۪وان انسان، الا ماشاء اللہ۔ خالٕے کانٛہہ کانٛہہ چھُ آسان سُہ کمٕے پٔرسنٹ تِم یِم زن ٲخرس تام کیٛاہ چھِ آسان؟ ٹھیٖک چھُ روزان، مگر کینٛہہ نتہٕ کینٛہہ چھُ گژھان ہیوٚر بۄن۔ اس لیے فرمووس کہِ پنُن یہِ مال یُس یہِ خۄدایَن دِژمٕژ چھےٚ بٔڑ عظیٖم نعمت، یہِ زان ژٕ غنیٖمت، غُربت یِنہٕ برونٛٹھ برونٛٹھ۔ چنانچہ واریاہ بٔڑۍ مالدار گٔے غریٖب۔ حالات آے دُنیہٕکۍ تَمہِ اندازٕکۍ۔ تہٕ ییٚمہِ ساتہٕ پتہٕ غُربت یی أمِس مالدارس، سُہ آسہِ ہر وقتہٕ تٔتھۍ غمس منٛز آسان کہِ یتھ کیٛاہ گوٚو، ہاے مےٚ کۭژاہ رۄپیہِ آسہٕ آسان چندس، ہاں، بہتریٖن قٕسمٕچ گٲڑۍ ٲسٕم، بہتریٖن قٕسمُک کھٮ۪ن اوسُم، بہتریٖن قٕسمٕکۍ پلو ٲسِم، یِم سٲری چیٖز ٲسِس۔ فرمووس، ییٚمہِ ساتہٕ ژےٚ پروردگارن مال اوسُے دیُتمُت، تتھ کٔرٕتھ نہٕ ژےٚ قدر کِہیٖنۍ۔ سُہ مال اوسُے ژےٚ نیک کامٮ۪ن منٛز خرچاوُن، پانس پٮ۪ٹھ تہِ اوسُے خرچاوُن، تتھ اوس نہٕ حرج کینٛہہ، مگر اسراف اوسُس نہٕ کرُن کِہیٖنۍ۔ کٔژ چیٖز گٔے؟ ترٛےٚ۔ ژوٗرِم چیٖز ووٚن، وفراغک قبل شغلک۔ فرمووس، اے میانہِ اُمتی، یۄس ژےٚ پروردگارن فرصت چھے دِژمٕژ، کیٛاہ؟ آز فرصتس کر ژٕ قدر۔ مشغولیات برونٛٹھ برونٛٹھ، مشغولیات۔ فرصتٕکۍ اکھ اوقات چھی۔ ژٕ ہیٚککھ فرصت کٮ۪ن اوقاتن منٛز نماز پٔرِتھ، تلاوت کٔرِتھ، ذکر و اذکار کٔرِتھ، پتہٕ گژھکھ مشغول۔ وٕنکیٚس چھُے لۄکچار ژےٚ، وٕنکیٚس چھے جوٲنی، وٕنکیٚس چھُے نہٕ گریلوٗ بوج ژےٚ کِہیٖنۍ، گرِچ فِکر چھے نہٕ کِہیٖنۍ، خاندٲری چھے نہٕ کِہیٖنۍ۔ آز چھُکھ ژٕ یَلہٕ، آز ہیٚککھ ژٕ واریاہ عبادت کٔرِتھ۔ ژٕ ہیٚککھ زٕ زٕ سپار، ترٛےٚ ترٛےٚ سپار دۄہس پٔرِتھ، ژٕ ہیٚککھ سورہ یاسین شریف یاد کٔرِتھ، ژٕ ہیٚککھ یِم سپار یاد کٔرِتھ، ژٕ ہیٚککھ خبر کۭژاہ نیک کامہِ کٔرِتھ۔ اے انسان، ییٚلہِ ژٕ پتہٕ مشغوٗل گژھکھ، کیٛاہ؟ ییٚلہِ کٲشِر پٲٹھۍ گرٕ نٲلۍ گژھُن چھُ انسانس پتہٕ، پتہٕ کرِ ہا سُہ، مگر ہٮ۪کان چھُنہٕ کٔرِتھ کِہیٖنۍ۔ یِتھَے کٲٹھۍ چھُ پڑھایہِ ہُنٛد زمانہٕ۔ آز چھَنہٕ أکِس طٲلبہِ علمَس کٕہٕنۍ کٲم۔ مول چھُ زِندَے، موج چھےٚ زِندَے، چھا کِنہٕ نہٕ؟ تِم چھِ چلاوان گرٕچ کٲم سٲرٕے۔ أمِس چھُ بس یِہوٚے کٲم، کر سا ژٕ پنٕنۍ پڑھٲے وغیرہ۔ یہِ چھُ أمِس اکھ سُہ وقت دیُتمُت پروردگارن، یُس فرصتُک وقت چھُ۔ کیٛاہ چھُ؟ فرمووس، یہِ فرصتُک وقت زان ژٕ غنیٖمت، اتھ منٛز کر ژٕ محنت۔ اور یہِ فرصتُک وقت تہِ روزِ نہٕ کینٛہہ، مشغولیات یِنَے۔ کیٛاہ یِنَے؟ مشغولیات یِنَے۔ اس لیے ایمان وول گژھِ أکِس أکِس لمحس قدر کرُن، أکِس أکِس لمحس گژھِ۔ کیٛازِ پروردگارن دِژ یہِ فرصت، تہِ چھَنہٕ پتہ کینٛہہ پتہٕ کۭتیاہ مشغولیات یِن۔ دُنیاہَس منٛز چھِ یِوان حالات تہِ۔ اکھ شخص اوس مالدار، فرصت ٲسٕس گُتٕج، پتہٕ آیَس غُربت، پتہٕ پیٚیَس پانہٕ بِچٲرِس مٔزوٗرۍ کرٕنۍ، پانہٕ پیٚیَس رَز تُلٕنۍ، پانہٕ پیٚیَس باغس منٛز واتُن، پانہٕ پیٚیَس باقٕے کامہِ کرنہِ۔ سۄ فرصت ہا روٗزٕس نہٕ پتہٕ کِہیٖنۍ۔ پتہٕ کتہِ گٔیو اشراق، پتہٕ پرِ ہے چاش، پتہٕ پرِ ہے تہجد، سُہ کتہِ گوٚو؟ تیٖتٮ۪ن مشغولیاتن منٛز آو سُہ ہٮ۪نہٕ۔ پتہٕ اوس سُہ پرٛاران کُنہِ طریٖقہٕ گژھِ مےٚ نہٕ مشغولیات ختم گژھٕنۍ، بہٕ تہِ کرٕ ہا اللہ اللہ، بہٕ تہِ کرٕ ہا کینٛہہ خۄداے خۄداے، مگر وقت چھُ آسان سورُے گوٚمُت۔ تہٕ یہِ فرموو اَسہِ رسول پاک صلی اللہ علیہ وسلمو، فرموو، "وفراغك قبل شغلك"، اور پنٕنۍ فراغت زان ژٕ غنیمت کمہِ برونٛٹھ؟ شغلہٕ برونٛٹھ، مشغولیات برونٛٹھ، آورٮ۪رٕ برونٛٹھ۔ ٲخری فرمووس پوٗنٛژِم، "وحياتك قبل موتك"۔ سبحان اللہ۔ فرمووس، اے عبداللہ ابن عباس، یہِ فرمووُکھ اَسہِ تہِ، پرٛٮ۪تھ کٲنٛسہِ اُمتِیَس، فرمووس، پنٕنۍ زندگی زان غنیمت، پنٕنۍ زندگی زان مرنہٕ برونٛٹھ برونٛٹھ۔ مٔرِتھ دَپہِ اِنسان، بہٕ کَرٕ ہا کینٛہہ، مٔرِتھ ہیٚکہِ نہٕ کٔرِتھ کِہیٖنۍ۔ ٲخٕر یِم آز تام گُزرے، تِمو کیٛاہ کوٚر مٔرِتھ پَتہٕ؟ نامہ اعمال گوٚو بنٛد۔ حدیث پاکس منٛز چھُ ایمان وٲلِس چھِ زٕ دروازٕ بنٲومٕتۍ پروردگارن آسمانس پٮ۪ٹھ۔ ییٚمہِ دۄہ ایمان وول مران چھُ، تَمہِ دۄہ چھِ زٔمیٖن تہِ وَدان تہٕ آسمان تہِ وَدان۔ صحابہٕ صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ فرمٲیتو، زٔمیٖنُک کُس حصہٕ چھُ وَدان ییٚمہِ دۄہ ایمان وول مران چھُ؟ فرمووُکھ، ییٚتٮ۪ن یہِ عبادت کران اوس، ییٚتٮ۪ن یہِ سجدٕ کران اوس، ییٚتٮ۪ن یہِ اللہ اللہ کران اوس، سُہ ٹُکڑٕ چھُ وَدان۔ آسمانُک کُس حصہٕ چھُ وَدان؟ فرمووُکھ، زٕ دروازٕ چھِ آسمانس پٮ۪ٹھ بنٲومٕتۍ پروردگارن، اَکہِ دروازٕ کِنۍ چھُ بۄن وسان رِزق، بیٚیہِ دروازٕ کِنۍ چھِ نیک اعمال ہیوٚر کھسان۔ توٚتام چھِ یِم دۄشوے دروازٕ روزان یَلہٕ، ییٖتِس کالس مومِن زِندٕ چھُ۔ ییٚلہِ مومِنس انتقال گژھان چھُ، تَمہِ ساتہٕ چھُ پروردگار یِم دۄشوے دروازٕ بنٛد کران۔ کیازِ؟ وۄنۍ چھَنہٕ أمِس اِنسانس رِزقٕچ ضروٗرت۔ آ، گُزریو، انتقال گوس، وۄنۍ کیٛاہ ترٛیش چیٚیہ، وۄنۍ کیٛاہ بتہٕ کھیٚیہ؟ گلوکوز بروسا مٔرِتھ؟ کِہیٖنۍ نہٕ۔ اور مگر یُس یہِ اعمالن ہُنٛد دروازٕ، یہِ تہِ گوٚو بنٛد۔ کیازِ؟ وۄنۍ ہیٚکہِ نہٕ سُہ اعمال کٔرِتھ۔ مۄکلیو قصہٕ، اَکہِ لٹہِ دِژ زندگی زٕ بار، یہِ آسہِ نہٕ زندگی دِنہٕ کِہیٖنۍ۔ اور قرآن پاکن فرموو، یا ایھا الناس ان وعد اللہ حق فلا تغرنکم الحیاة الدنیا ولا یغرنکم باللہ الغرور۔ اے دُنیہکیو لوٗکو، اللہ تعالیٰ سٕنٛدۍ سٲری وعدٕ چھِ حق تہٕ پوٚز۔ یُتھ نہٕ دُنیہٕچ زندگی تۄہہِ دھوکہٕ دِیِو۔ کیٛاہ؟ کانٛہہ اِنسان چھُ دُنیہٕچ زندگی منٛز تیوٗتاہ مشغوٗل گژھان، بس پنُن پان سجاونس سۭتۍ، پٲراونس سۭتۍ، بس نٔے نٔے پلو گژھن آسٕنۍ، نوٚو نوٚو کھٮ۪ن گژھِ آسُن، اعلیٰ درجٕکۍ چیٖز گژھن آسٕنۍ۔ یہِ بنوومُت مقصدِ زندگی۔ کیٛاہ بنوومُت؟ حالانکہ کھیوٚن چیوٚن چھُ ضروٗریتِ زندگی، پلو پوشاک چھُ ضروٗریتِ زندگی، مگر مقصدِ زندگی چھُنہٕ۔ فرموس، یُتھ نہٕ دُنیہٕچ زندگی ژےٚ دھوکہٕ دی، دُنیا کری ژےٚ پانس کُن کشش، ژٕ گژھکھ ڈُبِتھ کتھ منٛز؟ دُنیہکٮ۪ن مشغولیاتن منٛز، مال و دولتس منٛز، لالچس منٛز۔ الہاکم التکاثر حتی زرتم المقابر۔ فرموکھ، اے انسان، غٲفِل کوٚرُکھ ژٕ أمۍ لالچن کہِ مےٚ گٔژھ ہُہ ہن تہِ، مےٚ گٔژھ یہِ ہن تہِ، مےٚ گٔژھ یہِ ہن تہِ، حتی زرتم المقابر، ییٖتِس کالس ژےٚ پننیو چشمو پیٚیی قبر وٕچھِنۍ، توٚتام آس نہٕ ہوش کِہیٖنۍ۔ یِتھے کٲٹھۍ فرموو اللہ تبارک تعالیٰ ہن، حتی اذا جاء احدهم الموت قال رب ارجعون۔ ییٚلہِ ہسا یِمن مرن والٮ۪ن مرنُک وقت چھُ واتان، یِم چھِ پروردگارس کران درخواست، اے پروردگار، اسہِ سوز واپس دُنیاہس منٛز، اسہِ سوز۔ یہِ چھُ مرن وول ونان رب العالمینس، مےٚ دِ بیٛاکھ چانس، مےٚ سوز بیٚیہِ۔ أمِس چھُ یِوان وننہٕ، کیازِ سوزوتھ بیٚیہِ واپس؟ لعلی اعمل صالحا فیما ترکت، وۄنۍ کرا بہٕ اعمال صالح، وۄنۍ کرا بہٕ، وۄنۍ مےٚ دِ مےٚ بیٚیہِ موقعہٕ، بہٕ کرا اعمال صالح۔ أمِس چھُ مٔرِتھ تران فِکرِ، اکھ سجدہ، اتھ کوتاہ قۭمتھ اوس، سبحان اللہ پرنس کوتاہ قۭمتھ اوس، قل ہو اللہ احد پرنس کوتاہ۔ چنانچہ یِمن بزرگن پروردگارن، تِمن ٲس بصیرت اللہ تعالیٰ عطا کٔرمٕژ، تِم ٲسۍ أکِس أکِس شاہس کران قدر۔ موج بیٚنہِ آسہِ ہا دانس تل، ادٕ بتہٕ تہِ اوس گژھان تیار، چاے تہِ ٲس گژھان تیار، تیٖتِس کالس ٲسۍ تِم درود شریف پران، ترٛیٚیِم کلمہٕ پران، قل ہو اللہ احد۔ بس تھٲومٕژ ٲس زٮ۪و کتھ سۭتۍ؟ خۄداے سٕنٛدِس یادس سۭتۍ۔ گاڑِ منٛز آسہِ اِنسان، تتٮ۪ن روزِ درود شریف پران، ترٛیٚیِم کلمہٕ پران، استغفار پران، وتہِ وتہِ اللہ اللہ کران۔ امہِ سۭتۍ چھُ برکت گژھان۔ امہِ سۭتۍ چھِ علمس تہِ برکت گژھان، رزقس تہِ برکت گژھان، صحتس گژھان حفاظت تہٕ رٲچھ، ایٖمانس گژھان حفاظت تہٕ رٲچھ۔ اس لیے فرمووس، پنٕنۍ زندگی زان ژٕ غنیمت کیٛاہ؟ مرنہٕ پتہٕ، یعنی مٔرِتھ دپے انسان، بہٕ کرٕ اعمال، تِم ہیٚکہِ نہٕ کٔرِتھ کِہیٖنۍ۔ تہٕ یِم پانٛژھ نعمژٕ گٔنٛزرایہِ رسول پاک صٲبن۔ کٔژ؟ نمبر 1 کیٛاہ؟ جوٲنی گٔنٛزرٲے، یہِ چھِ نعمتس منٛز۔ نمبر 2 صحت۔ نمبر 2 مالدٲری۔ کیٛازِ مالدٲری چھِ خۄداے سُنٛد بوٚڑ انعام اکھ۔ اگر انسانس مال آسہِ نہٕ کِہیٖنۍ، چھا کِنہٕ نہٕ؟ صدٕے کتھا پروردگار دِیِن نجات۔ فرموو، کاد الفقر ان یکون کفرا، کُنہِ ساتہٕ چھِ غُربت واتناوان انسانس کتھ تل؟ کفرس تل۔ مالدٲری موٗجوٗب ہیٚکہِ انسان حج کٔرِتھ، زکوٰۃ دِتھ، عمرہ کٔرِتھ، قربان کٔرِتھ، غریٖبن مدد کٔرِتھ، مدٲرِس چلٲوِتھ، چھا کِنہٕ نہٕ؟ مسجد تعمیٖر کٔرِتھ۔ گوٚو، مال چھُنہٕ نعوذ باللہ من ذالک کانٛہہ بُرٕ چیٖز کینٛہہ۔ البتہ استعمال اگر کانٛہہ غلط کرِ، سُہ بُرٕ چیٖز چھُ تیٚلہِ تہنٛدِ خٲطرٕ۔ یِتھ کٲٹھۍ موبایل چھُنہٕ کانٛہہ بُرٕ چیٖز بنوومُت پروردگارن۔ پروردگارن بنووُے نہٕ کانٛہہ چیٖز دُنیاہس منٛز بُرٕ۔ ہوٲیی جہاز چھا بُرٕ؟ ریل چھا خراب؟ سکوٗٹر چھا خراب چیٖز بنوومُت اللہ تعالیٰ ہن؟ تہٕ موبایل کتہِ آسہِ خراب چیٖز؟ البتہ استعمال اگر انسان اتھ غلط کرِ، سیوٚدُے کتھا، تیٚلہِ تَمیُک ذِمہٕ وار چھُ سُہ اِنسان پانہٕ۔ نتہٕ چھُ پروردگار سٕنٛز بٔڑ نعمت اکھ۔ دُنیہٕچہِ ساسہٕ بَدے کامہِ چھِ اَندان اَتھ پٮ۪ٹھ، مگر اِنسان چھُ غلط استعمال کران یہِ اور مشغوٗل گژھان أتھۍ سۭتۍ۔ طلبا چھِ اَتھ سۭتۍ مشغوٗل گژھان، طالبات چھِ اَتھ منٛز مشغوٗل گژھان، استغفر اللہ، قۭمتی وقت چھُ ضایع گژھان أتھۍ سۭتۍ، روزان أتھۍ لہو لعبس سۭتۍ۔ اس لیے فرمووُکھ، پنُن مالدٲری زان غنیمت، فقر۔ بیٚیہِ کیٛاہ فرمووُکھ؟ پنٕنۍ فرصت کیٛاہ؟ فرصتٕکۍ اوقات زان غنیمت مشغوٗل گژھنہٕ برونٛٹھ، اور زندگی زان غنیمت مرنہٕ برونٛٹھ۔ بیٚیِس رِوایتس منٛز فرموو، بادروا بالاعمال سبعة، یہِ چھُ ٲخری کتھ، بڑٕ گہرٲیی سان بوزو۔ بادروا بالاعمال سبعة، فرمووُکھ، اے میانیو اُمتیو، اعمالن منٛز کٔرِو کوٗشِش برونٛٹھ پکنٕچ، ستھ چیٖز یِن برونٛٹھ برونٛٹھ۔ کیٛاہ؟ مالدارن فرمووُکھ، هل تنتظرون الا فقرا منسيا۔ مالدارو، آز چھِو نہٕ تُہۍ اعمال کران کِہیٖنۍ، آز چھِو نہٕ خۄدایَس کُن متوجہ گژھان کِہیٖنۍ، کیٛاہ غُربتُک انتظار چھُوا؟ کیٛاہ؟ هل تنتظرون الا فقرا منسيا او غنى مطغيا۔ غریٖبن دوٚپُکھ، کٔرِو آز اعمال، خۄداے خۄداے کٔرِو، آز چھو غُربت۔ کیٛاہ چھو؟ مُمکِن چھُ مالدار اگر بٔنِو تہٕ سرکش تہِ ہیٚکِو بٔنِتھ۔ چُنانچہ واریاہ مالدار ییٚلہِ مالدار بنے، تِم بنے پتہٕ کیٛاہ؟ سرکش۔ تِمو کٔر زبردست نافرمٲنی، کوٚرُکھ نۄقصان پننِس آخرتس، پننِس دیٖنس۔ یہِ چھُ پَرُن، هل تنتظرون الا فقرا منسيا او غنى مطغيا او مرضا مفسدا۔ فرموس، اے انسان، کیٛاہ بٮ۪مارِ ہُنٛد انتظار چھُیا؟ سۄ بٮ۪مٲرۍ یۄس ژےٚ بالکل نی خراب کٔرِتھ، تباہ کٔرِتھ، پتہٕ ہٮ۪ککھ نہٕ کٔرِتھ کِہیٖنۍ۔ او هرما مفندا۔ فرموس، کیٛاہ تَمہِ بُجرُک انتظار چھُیا یُس نہٕ رفتار تھٲیی ژےٚ کِہیٖنۍ؟ فرمو، او موتا مجهزا، او موتا، کیٛاہ اچانک موتُک انتظار چھُیا؟ ییٚلہِ اچانک موت یی انسانس دوستو، سُہ چھُنہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ شیٚیِم فرموس، او الدجال۔ فرموس، کیٛاہ دجال سُنٛد انتظار چھُیا؟ چنانچہ دجال، اللہ تعالیٰ بچٲیِن، تَمہِ ساتہٕ چھُ انسانس ایمان بچاوُن مُشکِل، اعمالن ہٕنٛز چھَنہٕ کتھے۔ ٲخری فرموس، او الساعة۔ اے انسان، کیٛاہ قیامتس چھُکھا پرٛاران؟ ییٚلہِ قیامت یی اور زٔمیٖنس گژھِ شوٗر اور آسمان پیٚیہِ چھلہِ چھلہِ پتھر، آفتاب گژھِ بے نوٗر، زوٗن گژھِ بے نوٗر، وجمع الشمس والقمر، یِم دۄشوے یِن اِکوَٹے اَننہٕ لپیٹِتھ، بس دِن دوزخس منٛز، پیٚمٕتۍ چھِ توٗرۍ۔ اور وَإِذَا النُّجُومُ انْكَدَرَتْ، اور چھلہٕ چھانٛگٕر گژھِ کٕمن؟ تارکن تہِ۔ تتہِ کیٛاہ روزِ پتہٕ بقایا؟ فرموس، کیٛاہ ژٕ چھُکھا انتظار کران تٔتھۍ وقتس؟ سُہ قیامت ییٚلہِ یی، پتہٕ دپکھ، بہٕ کرٕ اعمال۔ چنانچہ مرن وول چھُ رۄبس ونان، مےٚ سوز واپس کوٚت؟ بہٕ کرٕ وۄنۍ اعمالِ صالحہ۔ بادشاہس تہِ چھُ تمنا، بہٕ کرٕ اعمالِ صالحہ۔ وزیرس چھُ تمنا، بہٕ کرٕ اعمالِ صالحہ۔ ساینسدانس چھُ تمنا، بہٕ کرٕ اعمالِ صالحہ۔ فیکٹری وٲلِس چھُ تمنا، بہٕ کرٕ اعمالِ صالحہ۔ لعلی اعمل صالحا فیما ترکت۔ کلا۔ اللہ تعالیٰ فرمان، ہرگز نہٕ۔ ژےٚ یی نہٕ وۄنۍ موقعہٕ دِنہٕ دُبارٕ کِہیٖنۍ۔ دوستو بزرگو، یہِ چھُ اکھ وقت دیُتمُت اَسہِ پروردگارن، دُبارٕ یی نہٕ زندگی کینٛہہ۔ آز چھُ جمعۃ المبارک، آز گژھِ درود شریفٕچ کثرت کرٕنۍ۔ کم از کم گژھِ تۄہہِ منٛز پرٛٮ۪تھ کانٛہہ، چوٗنٛکہِ وٕنکٮ۪س چھِ ماجہِ بیٚنہِ تہِ بیٚیِس جایہِ یہِ بیان بوزان، تہٕ تِمن تہِ چھُس بہٕ درخواست کران، سانہِ بٔچی چھِ تتھ منٛز، جمعہ دۄہ چھُ آز جمعہ، کم از کم 300 لٹہِ، زیادٕ ونہٕ نہٕ بہٕ کینٛہہ، ساسن منٛز ونہٕ نہٕ بہٕ کینٛہہ، کم از کم 300، کیٛاہ؟ 300 لٹہِ پوٚر درود شریف۔ اور گٔنٛزراوُن چھُ سہل تہٕ آسان، أکِس مِنٹس منٛز وٕچھ کٔژ درود شریف پرِ، أکِس مِنٹس منٛز وٕچھ کٔژ درود شریف پرِ۔ اگر أکِس مِنٹس منٛز 10 درود شریف پرِ، 10 چھُنہٕ مسلے، 20 تہِ ہیٚکہِ پٔرِتھ، چھا کِنہٕ نہٕ؟ اَمیُک معنی گوٚو 5 مِنٹن منٛز مۄکلہِ 100، 15-20 مِنٹن منٛز آسہِ مۄکلیمٕتۍ ترٛیٚشوَے ہَتھ۔ اگر زیادٕ کال تہِ لگہِ اَمہِ کھۄتہٕ، توتہِ چھُنہٕ پرواے کینٛہہ تہِ۔ بہرحال، آز چھُ جمعہ تہِ، اَسہِ چھِ جمعٕچ تیٲری تہِ کرٕنۍ۔ اللہ تبارک تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ دعا کٔرِو رب العالمین گوٚژھ سٲنۍ مُشکلات سہل تہٕ آسان کرُن۔